آز وٕچھو أسۍ کٲشِر پٲٹھۍ ChatGPT کِتھ کٔنۍ چھِ کٲم کران۔ How ChatGPT work۔ ChatGPT کیٛاہ چھُ گۄڈٕ؟ ChatGPT چھُ اکھ جنریٹِو ماڈل۔ جنریٹِو ماڈل چھُ سُہ یُس جنریٹ چھُ کران۔ ChatGPT چھُ سُہ جنریٹِو ماڈل یُس نیکسٹ وٲڈ چھُ پرٛڈِکٹ کران کٲشِر پٲٹھۍ۔ ChatGPT یَس دیُت مےٚ یورٕ، "The President of the United States is Donald Trump." یہِ چھُ ہیٚچھان، یُتھُے أمِس "the" چھُس بہٕ دِوان، یہِ چھُ ہیٚچھان پریزیڈنٹ کرُن پرٛڈِکٹ۔ یُتھُے بہٕ أمِس "the president" چھُس دِوان، یہِ چھُ ہیٚچھان the president of predict کرُن۔ یُتھُے بہٕ أمِس the president of چھُس دِوان یورٕ وٲڈ، اِنپُٹ وٲڈ، یہِ چھُ ہیٚچھان the president of the کرُن پرٛڈِکٹ۔ یُتھُے بہٕ پَتہٕ أمِس ژوروَے وٲڈ چھُس دِوان، the president of the، یہِ چھُ ہیٚچھان the President of the United کرُن پرٛڈِکٹ۔ تِتھَے کٔنۍ ییٚلہِ بہٕ أمِس یِم پانٛژوَے وٲڈ چھُس دِوان، یہِ چھُ ہیٚچھان کرُن the President of the United States predict۔ تِتھَے کٔنۍ چھُ یہِ ہیٚچھان اکھ پَتہٕ اکھ پَتہٕ اکھ، یِتھَے کٔنۍ چھُ یہِ کران سٲری وٲڈ پرٛڈِکٹ۔ یہِ کیٛاہ چھُ؟ یہِ چھُ اکھ سیٖکوینشل ڈیٹا۔ سیٖکوینشل ڈیٹا چھُ یِوان، یُس گۄڈٕ چھُ یِوان اکھ وٲڈ، پَتہٕ چھُ یِوان بیٛاکھ وٲڈ، پَتہٕ چھُ یِوان بیٛاکھ وٲڈ۔ سیٖکوینشل ڈیٹاہٕچ ایگزامپل چھِ اکھ سٹاک مارکیٹ۔ سٹاک مارکیٹس منٛز وٕچھو، تُہۍ وٕچھِو، گۄڈٕ چھُ گرٛاف گژھان اَپ ڈاوُن، اَپ ڈاوُن، یِتھَے کٲٹھۍ گژھان چھُ۔ گۄڈٕ چھُ آسان ییٚتھٮ۪ن سٹاک بۄن ووٚتھمُت، پَتہٕ چھُ آسان ہیوٚر کھوٚتمُت بیٚیہِ، پَتہٕ چھُ آسان بۄن ووٚتھمُت، پَتہٕ بیٚیہِ کھوٚتمُت ہیوٚر۔ کٲشِر پٲٹھۍ، یہِ چھُ سیٖکوینشل ڈیٹا، یہِ چھُ ٹایمَس پٮ۪ٹھ کران ڈِپٮ۪نٛڈ۔ کٲشِر پٲٹھۍ، ییٚتھٮ۪ن اوس 12 بجے اوس یہِ بۄن، 3 بجے اوس یہِ ہیوٚر۔ یِتھَے کٲٹھۍ چھُ کٲشِر پٲٹھۍ، یہِ چھُ ٹایم سیٖریٖز ٹایپ ڈیٹا، یہِ چھُ ٹایمہٕ حساب پَکان، ہیوٚر بۄن گژھان۔ یِتھَے کٔنۍ چھُ یِہوٚے، یُس یہِ "The President of the United States is"، یہِ چھُ سیٖکوینشل ڈیٹا، اَکہِ پَتہٕ چھُ بیٛاکھ، تَمہِ پَتہٕ چھُ بیٛاکھ، تَمہِ پَتہٕ چھُ بیٛاکھ، یِتھَے کٲٹھۍ۔ وۄنۍ کِتھ کٔنۍ چھُ یہِ ChatGPT train گژھان؟ تۄہہِ آسیو بوٗزمُت ChatGPT چھُ ٹرٛین، یہِ چھُ ماڈل کینٛہہ تام، یہِ کیٛاہ بَلایا گٔے یہِ ماڈل تہٕ ٹرٛین؟ ChatGPT چھُ أکِس لارٕج ڈیٹاہَس پٮ۪ٹھ گژھان ٹرٛین۔ یہِ چھُ واریاہ زیادٕ ڈیٹا۔ کٲشِر پٲٹھۍ تہِ ہٮ۪کو بہٕ ؤنِتھ، یہِ تہِ پوٗرٕ اِنٹرنیٹَس پٮ۪ٹھ ڈیٹا چھُ، یہِ چھُ تَتھ پٮ۪ٹھ ٹرٛین کٔرِتھ۔ یہِ تہِ دَپہو تۄہہِ بہٕ، یہِ ٹرٛین وین کَرُن کیٛاہ گوٚو۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھُ وِکیٖپیٖڈیاہٕکٮ۪ن آرٹِکلَن پٮ۪ٹھ یِہوٚے گوٚو ڈیٹا۔ وِکیٖپیٖڈیاہٕکۍ آرٹِکلٕز، ریڈِٹٕکۍ تِم کوسچن آنسَرٕز، یہِ ہیٚکہِ تُہُنٛد اِنسٹاگرٛامُک کمنٹ ٲسِتھ، یہِ ہیٚکہِ what ever, یۄس تہِ ڈیٹیل گوٗگلَس پٮ۪ٹھ چھِ، یہِ ہیٚکہِ سورُے ڈیٹا ٲسِتھ، تٔتھۍ پٮ۪ٹھ چھُ یہِ ٹرٛین گژھان۔ وۄنۍ یہِ ٹرٛین کَرُن کیٛاہ گوٚو؟ تۄہہِ دَپیٛاو مےٚ اوترٕ تہِ کینٛژھن ویٖڈیوَن منٛز، یُس یہِ ماڈل ٹرٛینِنٛگ چھِ آسان، یہِ چھِ آسان کینٛہہ میتھمیٹِکَل فنٛگشنٕز، یا دَپہٕ بہٕ، یہِ چھِ کینٛہہ اَکھ میکینِزم آسان۔ یہِ چھِ آسان، یہِ چھِ یِتھ کٔنۍ، یہِ چھِ پروگرامِنٛگ منٛز لیکھِتھ، پایتھَنَس منٛز لیکھِتھ، یہِ چھِ کینٛہہ میکینِزم بنوومُت یِمو ریٖسٔرچَرو۔ یِم چھِ کینٛہہ میتھمیٹِکَل فنٛگشنٕز، یا وَنہٕ بہٕ combination of algorithms۔ Combination of algorithms گٔے کٲشِر پٲٹھۍ، یِم چھِ کینٛہہ روٗل، میتھمیٹِکَل روٗل، یِم اَتھ ڈیٹاہَس پٮ۪ٹھ چھِ لَگان، یہِ یَتھ لارٕج ڈیٹاہَس پٮ۪ٹھ چھِ لَگان، اِنٹرنیٹ کِس سٲرسٕے ڈیٹاہَس پٮ۪ٹھ چھِ لَگان۔ پَتہٕ کیٛاہ چھُ گژھان؟ پَتہٕ چھُ یہِ ہیٚچھان پیٹرنٕز ریکگنایز کَرٕنۍ۔ کیٛاہ چھُ ہیٚچھان؟ پیٹرنٕز ریکگنایز کَرٕنۍ۔ یہِ کِتھ کٲٹھۍ چھُ ہیٚچھان پیٹرنٕز ریکگنایز کَرٕنۍ؟ یہِ چھِ یِموٕے میکینِزمو سۭتۍ ہیٚچھان یہِ۔ کٲشِر پٲٹھۍ یہِ چھِ کینٛہہ یِہوٚے، یہِ تۄہہِ مےٚ دوٚپوٕ، ماڈل ٹرٛین کَرُن گوٚو، یہِ چھِ کینٛہہ میتھمیٹِکَل فنٛگشن یا combination of algorithms۔ Combination of algorithms تہِ گوٚو یِہوٚے میتھمیٹِکَل اِکویشنٕے، میتھمیٹِکَل فنٛگشن یا کامبِنیشن آف میتھمیٹِکَل فنٛگشن۔ یہِ چھُ اَکھ میکینِزم یُس اَتھ ڈیٹاہَس پٮ۪ٹھ چھُ لَگان، یہِ چھُ ہیٚچھان پیٹرن ریکگنایز کَرٕنۍ۔ یہِ بوٗزتو تُہۍ، اَکھ کمپیوٗٹر پروگرام ٹرٛین کٲشِر پٲٹھۍ بَناوُن، یُس اَتھ ڈیٹاہَس پٮ۪ٹھ لَگہِ۔ تَتھ کمپیوٗٹر پروگرامَس منٛز چھُ لاجِک لیکھِتھ، ژٕ لاگ سا یَتھ ڈیٹاہَس پٮ۪ٹھ، ژٕ ہیٚچھ اَمہِ منٛز کینٛہہ پیٹرنٕز ریکگنایز۔ وۄنۍ دَپہو تۄہہِ بہٕ پیٹرن ریکگنایز کَرُن کیٛاہ گوٚو۔ تُہۍ وٕچھِو اَکھ چیٖز، اگر بہٕ ChatGPT یَس گۄڈٕ ییٚمہِ ساتہٕ یہِ ٹرٛینِنٛگٕے چھُ کَران، ییٚمہِ ساتہٕ أمِس یہِ ٹرٛین چھِ کَران، ChatGPT گۄڈٕ تھٲے ژٕ تۄہہِ یاد، ChatGPT چھُنہٕ ماڈل کینٛہہ، ChatGPT چھُ پرٛوڈَکٹ۔ یِتھ کٔنۍ اِنسٹاگرٛام چھُ پرٛوڈَکٹ، فیس بُک پرٛوڈَکٹ، تِتھَے کٔنۍ چھِ یہِ سافٹ وِیَر پرٛوڈَکٹ۔ اَتھ منٛز چھِ أنٛدرٕ ماڈل، یہِ ماڈل یَتھ دَپان چھِ GPT-3، GPT-3 چھُ ماڈل، Omni 3 چھُ ماڈل، یا GPT-4 چھُ ماڈل، یِم چھِ ماڈلز۔ یِمن چھِ دَپان ماڈل۔ یہِ ChatGPT چھُ، سُہ چھُ پرٛوڈَکٹ، یاد تھٲیزیو۔ پیٹرن ریکگنایز کَرُن کیٛاہ گوٚو؟ پیٹرن ریکگنایز کَرُن گوٚو، وٕچھِو سا، اگر بہٕ ChatGPT یَس دِمہٕ ایگزامپل اَکھ، "The President of the United States is Donald Trump." أمِس دوٚپ مےٚ، "ژٕ کر سا کٲم، ژٕ ہیٚچھ، تَتہِ دِمَے بہٕ the, ژٕ ہیٚچھ پریزیڈنٹ کَرُن پرٛڈِکٹ، ژےٚ دِمَے بہٕ the president, ژٕ ہیٚچھ آف کَرُن پرٛڈِکٹ۔" یِتھَے کٔنۍ أمِس دیُت مےٚ فُل سینٹٮ۪نٕس وۄنۍ، اَکہِ پَتہٕ اَکھ، اَکہِ پَتہٕ اَکھ، ہیٚچھان چھُ یہِ پرٛڈِکٹ کَرُن۔ أمۍ کٔر غلطی۔ یُس مےٚ أمِس آرجِنل ڈیٹا دِتیو، أمۍ یُس اورٕ جنریٹ کوٚر ڈیٹا، أمۍ کٔر غلطی، أمۍ دوٚپ، "The president of ABC is XYZ." یہِ چھُنہٕ کوسچن، چھُس نہٕ بہٕ أمِس دَپان کینٛہہ، یہِ چھُس بہٕ أمِس دَپان، "ژٕ ہیٚچھ پرٛڈِکٹ کَرُن، نیکسٹ وٲڈ ہیٚچھ ژٕ پرٛڈِکٹ کَرُن۔" أمِس چھُس دَپان the, أمِس چھُس بہٕ دَپان، "پریزیڈنٹ کَر پرٛڈِکٹ۔" یِتھَے کٔنۍ چھُ أمِس دیُت مےٚ وۄنۍ فُل سینٹٮ۪نٕس، دوٚپمَس، "وۄنۍ کَر ژٕ پرٛڈِکٹ، ژٕ ہیٚچھ وٕنکٮ۪ن۔" یِتھ کٔنۍ أسۍ شُرِس چھِ ہیٚچھناوان، "او ہیٖٹرَس کُن مہ گژھ، اَتہِ لَگی کرنٹ، یِتھ کٔنۍ پَکھ، تھَپھ چھِس کَران،" تِتھَے کٲٹھۍ۔ "The president of the United States" یا "President of ABC is XYZ"، أمۍ کٔر یہِ غلطی۔ وۄنۍ کیٛاہ چھُ؟ أمۍ کٔر غلطی، أسۍ چھِ کران لاس فنٛگشن کیلکُلیٹ۔ اگر تۄہہِ بوٗزمُت آسِوٕ، ChatGPT چھُ گژھان نیوٗرل نیٹ ؤرکسن پٮ۪ٹھ ٹرین، NN، neural net ؤرکسن پٮ۪ٹھ چھُ یہِ ٹرین گژھان۔ تَتھ چھِ دَپان neural net work. Neural net work گوٚو یہِ کہِ یِہوٚے۔ یہِ میتھامیٹِکَل فنٛگشَن یا کامبِنیشَن آف الگورِتھم، تَتھ چھِ أسۍ دَپان میتھامیٹِکَل فنٛگشَنٕز۔ کٲشِر پٲٹھۍ یِمَن میتھامیٹِکَل فنٛگشَنَن چھِ أسۍ دَپان نیوٗرل نیٹ ؤرٕک۔ تَریو تۄہہِ برونٛٹھ کُن سَمجھ، یہِ وَنہٕ بہٕ باقیَن ویٖڈیوَن منٛز، وٕنکٮ۪ن دٔپِو تُہۍ یہِ چھُ اَکھ میتھامیٹِکَل فنٛگشَن یا میتھامیٹِکَل پروگرام اَکھ لیکھِتھ۔ وۄنۍ کیٛاہ چھُ، یہِ چھُ کران غلطی۔ أمِس دَپہِ أمۍ the President of the United States Donald Trump کَر پرٛڈِکٹ، أمۍ کوٚر the President of the ABCs XYZ۔ أمۍ کَرِ زٕ غلطی، ABC United States بدلہٕ تہٕ XYZ Donald Trump نہِ بدلہٕ۔ وۄنۍ کیٛاہ کَرِ کٲم؟ أنٛدرٕ چھِ تِتھ کٔنۍ سُہ میکینِزم بَنٲیِتھ یِمَن نیوٗرل نیٹ ؤرکسَن منٛز، یا تِتھ کٔنۍ چھُ میتھامیٹِکَل ڈِزاین بَنٲیِتھ، یِم الگورِتھمٕز چھِ تِتھ کٔنۍ بَنٲیِتھ۔ یہِ چھُ کہِ یِہوٚے جنریٹِڈ سینٹینس تُلان، پانَے پانَس اِمپرٛوٗ کَران۔ یہِ چھُ گژھان بیٚیہِ واپَس تَتھ آرجِنَل ایگزامپٕل نِش۔ وٕچھان چھُ یہِ، نہ، أمۍ دِژے مےٚ the President of the United States is Donald Trump۔ یہِ چھُ واپَس گژھان، یہِ چھُ کَران بیٚیہِ غلطی۔ مِثال، أمۍ کٔر وۄنۍ، ییٚلہِ أمِس دوٚپ مےٚ بیٚیہِ کَر ژٕ پرٛڈِکٹ، أمۍ کوٚر سیوٚد وٕنکٮ۪ن the United States، ABC بدلہٕ، the President of United States is XYZ۔ أمۍ کٔر بیٚیہِ وۄنۍ غلطی، مگر أمۍ دیُت بیٚیہِ XYZ، the President of the United States is XYZ۔ یہِ کَرِ بیٚیہِ لاس کیلکُلیٹ، یہِ وٕچھِ بیٚیہِ مےٚ کیٛاہ کٔر غلطی، یہِ گژھِ بیٚیہِ واپَس آرجِنَل ایگزامپٕل نِش، یہِ وٕچھِ بیٚیہِ أمۍ کیٛاہ دِتہِ مےٚ ایگزامپٕل منٛز، یِم ٹرینِنٛگ ڈیٹا، یِہوٚے یہِ لارٕج ڈیٹا، یہِ کہِ لارٕج لینٛگویج ماڈل، یُس تۄہہِ مےٚ دَپیو، یہِ چھُ واریاہَس ڈیٹاہَس پٮ۪ٹھ ٹرین گژھان۔ أمِس چھِ یِتھَے کٔنۍ یِوان بِلیَنٕز آف ایگزامپٕلز دِنہٕ، یہِ چھُ تٔتھۍ پٮ۪ٹھ ٹرین گژھان۔ ٹرین کَرُن کیٛاہ گوٚو؟ یِمَے mathematical function or computer program، یُس میکینِزم بَنٲیِتھ چھُ۔ ییٚمہِ ساتہٕ یہِ واپَس چھُنہ گژھان، یہِ واپَس چھُ یہِ گژھان، یہِ چھُ یہِ غلطی وٕچھان، یہِ چھُ وٕچھان مےٚ کٔرۍ اِنکَریکٹ آنسَر دیُت مےٚ، یہِ چھُ گژھان بیٚیہِ آرجِنَل ڈیٹاہَس پٮ۪ٹھ وٕچھان ایگزامپٕلَن أمۍ کیٛاہ دِتۍ مےٚ۔ اَتھ چھِ دَپان نیوٗرل نیٹ ؤرکسَن منٛز بیک پرٛوپَگیشَن۔ I hope تۄہہِ توٚروٕ یہِ سَمجھ۔ اَتھ چھِ دَپان بیک پرٛوپَگیشَن۔ ژےٚ کوٚرُتھ جنریٹ، ژےٚ کوٚرُتھ لاس کیلکُلیٹ، ژےٚ وٕچھِتھ غلطی کیٛاہ گٔے، ژٕ گژھکھ بیٚیہِ واپَس، ژٕ کَرَکھ بیٚیہِ بیک پرٛوپَگیٹ نیوٗرل نیٹ ؤرکسَن منٛز۔ ژٕ گژھکھ بیٚیہِ آرجِنَل ایگزامپٕل نِش، ژٕ کَرَکھ بیٚیہِ جنریٹ۔ ژےٚ کٔرٕتھ بیٚیہِ غلطی، ژٕ گژھکھ بیٚیہِ واپَس، ژٕ وٕچھکھ بیٚیہِ مےٚ کیٛاہ غلطی گٔے۔ ییٖتِس کال نہٕ ژٕ اِمپرٛوٗ گژھکھ 100 گُنا، تیٖتِس کال مانہٕ نہٕ بہٕ کینٛہہ، تیٖتِس کال چھُے ژےٚ ہیٚچھُن۔ وۄنۍ کِتھ کٔنۍ چھِ یہِ گژھان؟ تۄہہِ دَپیٛاوٕ مےٚ اوترٕ تہِ کینٛژن ویٖڈیووَن منٛز، یِمَن اِنسٹاگرٛام چھِ، یَتھ پرٛوفایلہِ پٮ۪ٹھ چھِ مےٚ کینٛہہ ویٖڈیو، یِم اَمہِ برونٛٹھ تہِ چھِ مےٚ اَپلوڈ گٔمٕتۍ، بہٕ چھُس دَپان یِہوٚے، کَمپیوٗٹر چھُنہٕ ہیٚچھان یِم وٲڈ ڈایریکٹ کینٛہہ۔ The President of the United States is Donald Trump۔ أمِس چھُنہٕ یہِ سَمٕجھ تَران کینٛہہ۔ أسۍ کیٛاہ چھِ کَران؟ أسۍ چھِ یِمٕے وٲڈ ٹوکَنزَن منٛز کَنوٲرٹ کَران۔ ٹوکَنٕز کیٛاہ گٔے؟ ٹوکَنٕز گٔے کٲشِر پٲٹھۍ the President of the United States۔ یِم سینٹینٕس وٲڈَن منٛز کٲشِر پٲٹھۍ الگ کَڑُن۔ ییٚتٮ۪ن تُج مےٚ ایگزامپٕل اَکھ، the president of the، وۄنۍ تُل نہٕ بہٕ سٲری وٲڈ ییٚتٮ۪ن کینٛہہ، مےٚ تُلۍ ژور وٲڈ، یِم منٛز تُلۍ مےٚ ژور وٲڈ، یہِ تَرِوٕ تۄہہِ مےٚ سَمٕجھ۔ The President of the United States is blah blah blah۔ یہِ تھوٚوُ تۄہہِ مےٚ ؤنِتھ، مےٚ تُلۍ وٕنکٮ۪ن فی الحال ژورَے وٲڈ، کہِ یَتھ پٮ۪ٹھ دِیِو تُہۍ دھیان، کہِ یَتھ پٮ۪ٹھ۔ ٹیکسٹ ٹوکنزن منٛز کنوٲرٹ کرُن کیٛاہ گوٚو؟ یاد تھٲیزیو، سینٹینس کرُن وٲڈن منٛز الگ، the کرُن الگ، پریزیڈنٹ کرُن الگ، آف کرُن الگ، the کرُن الگ۔ The President of the United States، یِم کرٕنۍ سٲری وٲڈ یِم سینٹینس منٛز الگ۔ تٔتھۍ چھِ دَپان ٹوکنایزیشن۔ ٹوکنایزیشنہِ پتہٕ چھُ گژھان بیٛاکھ چیٖز، یِمٕے وٲڈ چھِ گژھان ویکٹرسن منٛز کنوٲرٹ۔ یَتھ دَپہٕ أسۍ ویکٹر ایمبیڈِنگ۔ یہِ وٕچھِو تُہۍ برونٛٹھ کُن، یہِ چھُ اکھ سِمپل فارمہِ منٛز، یَتھ چھِ دَپان وَن ہاٹ اٮ۪نکوڈِنگ، یَتھ دَپان وَن ہاٹ اٮ۪نکوڈِنگ، OHE۔ وَن ہاٹ اٮ۪نکوڈِنگ تَرِ تۄہہِ مےٚ سَمجھ۔ وٕچھِو تُہۍ، یہِ چھِ کایِنٛڈ آف سُہ، تۄہہِ ما آسِوٕ تِم آر گیٹ وار گیٹ وٕچھمٕتۍ، یِتھ کٔنۍ سُہ یِمن چھِ ریپرزینٹ کران یہِ زیٖرو وَنَن منٛز۔ وٕچھِو تُہۍ وۄنۍ، the کرن بہٕ ریپرزینٹ، the وٕچھِو تُہۍ گۄڈٕ، یہِ چھُ ٹایم سٹیمپ 1س پٮ۪ٹھ، یہِ چھُ گۄڈٕ۔ ٹایم سٹیمپ 2س پٮ۪ٹھ چھُ پریزیڈنٹ، ٹایم سٹیمپ 3یس پٮ۪ٹھ چھُ آف، ٹایم سٹیمپ 4س پٮ۪ٹھ چھُ the. گۄڈٕ آو the president of the, یِتھَے کٔنۍ United States is Donald Trump۔ گۄڈٕنٮ۪تھ تُل مےٚ the, دَہَس دِژ مےٚ ویکٹر ریپرزنٹیشن، یا یہِ کوٚر مےٚ أکِس نمبرسن منٛز کنوٲرٹ، وَن ہاٹ اٮ۪نکوڈِنگ منٛز کوٚر مےٚ یہِ کنوٲرٹ۔ اَتھ دیُت مےٚ ریپرزنٹیشن 1 0 0 0۔ ییٚتھٮ۪ن the اوس، تَتھٮ۪ن دیُت مےٚ 1، باقٕے یِم تہِ یَتھ سٲرسٕے ٹیکسٹ کارپسس منٛز، فی الحال تُلۍ مےٚ ژورے وٲڈ، یِم تہِ یَتھ ژوروَے یَتھ کارپسس منٛز چھِ، یہِ چھِ اکھ ایگزامپل دوٚپمُت مےٚ، نَتہٕ چھِ خبر کوٗتاہ بِلیَنز آف ڈیٹا۔ مےٚ تُلۍ ژور وٲڈ، دَہَس دیُت مےٚ 1 0 0 0، یَتھ دِژ مےٚ یہِ ویکٹر ریپرزنٹیشن۔ کٲشِر پٲٹھۍ دَہَس، the کوٚر مےٚ کَتھ منٛز کنوٲرٹ؟ وۄنۍ أکِس ویکٹر چہِ فارمہِ منٛز، 1 0 0 0۔ کٲشِر پٲٹھۍ مِشیٖن تَرِ وۄنۍ سَمٕجھ، اگر مےٚ the وٲڈ سَمجھُن چھُ، مےٚ چھُ سَمجھُن یہِ کہِ یہِ 1 0 0 0۔ پریزیڈنٹ کوٚر مےٚ واپَس کنوٲرٹ، بیٚیہِ کنوٲرٹ۔ پریزیڈنٹَس تہِ چھِ مےٚ ویکٹر ریپرزنٹیشن، یہِ چھِ مےٚ نمبرسن منٛز ہاوُن کُنہِ پٲٹھۍ۔ یہِ کوٚر مےٚ یِتھ کٔنۍ کنوٲرٹ، 0 1 0 0۔ کٲشِر پٲٹھۍ ییٚتھٮ۪ن پریزیڈنٹ چھُ، تَتھٮ۪ن 1، باقٕے ہر کُنہِ چھِ اَسہِ 0۔ پَتہٕ چھُ بیٚیہِ، پَتہٕ چھُ کَرُن آف، 0 0، ییٚتھٮ۪ن آف چھُ، تَتٮ۪ن 1، باقٕے ہر کُنہِ چھُ اَسہِ 0۔ پَتہٕ چھِ the president of the, پَتہٕ چھُ بیٚیہِ the, ییٚتٮ۪ن چھِ مےٚ غلطی کٔرمٕژ، ییٚتھٮ۪ن لیکھٕ بہٕ 0، ییٚتھٮ۪ن لیکھٕ بہٕ واپَس 1، تِکیٛازِ 1 آیو گۄڈَے پٮ۪ٹھٕ۔ وۄنۍ اگر مےٚ بیٚیہِ چھُ 1 کَرُن ریپرزنٹ، یہِ کَرَن بہٕ یہِ ییٚمی وٲڈ سۭتۍ، 1 0 0 0، 1 0 0 0۔ آو نہ یہِ the تہِ، گوٚو نہ یہِ تہِ ریپرزنٹ؟ تۄہہِ توٚروا سَمٕجھ؟ وۄنۍ ییٚتھٮ۪ن ووٚن مےٚ بیٚیہِ the, تُہۍ ہیٚکِو یِتھ کٲٹھۍ تہِ کٔرِتھ، یہِ ہیٚکِو تُہۍ ییٚتھٮ۪ن 1 لیکھِتھ، ییٚتٮ۪ن ہیٚکِو تُہۍ 0 لیکھِتھ، مگر یہِ تَریو تۄہہِ أتنٕے سَمٕجھ کٲشِر پٲٹھۍ۔ وۄنۍ یہِ بَنہِ نَتہٕ الگ وٲڈ، وۄنۍ چھُ مےٚ وٲڈ ہاوُن اَکُے۔ تِکیٛازِ 10 آو اَکہِ وِزِ، 10 کَرَن بہٕ بیٚیہِ یِتھَے کٔنۍ۔ ییٚتھَن لیکھٕ بہٕ 0، ییٚتھَن لیکھٕ بہٕ 1۔ نَتہٕ اگر یہِ الگ بدل کانٛہہ وٲڈ آسہِ ہا ییٚتھَن، یہِ تُہۍ ژٔٹِو، ییٚتھَن تھاوٕ بہٕ مِثال the president of US۔ مِثال ییٚتھَن چھُ وۄنۍ فار ایٚگزامپٕل ییٚتھَن لیکھٕ بہٕ US۔ تیٚلہِ لیکھٕ نہٕ بہٕ ییٚتھَن 1 کینٛہہ، تیٚلہِ لیکھٕ بہٕ ییٚتھَن بیٚیہِ 0 0 0 1۔ تِکیٛازِ یہِ چھُ وۄنۍ نوٚو وٲڈ۔ اگر بیٚیہِ سیم وٲڈ اوس، یِتھ کٔنۍ ییٚتٮ۪ن 10 اوس بیٚیہِ، تیٚلہِ چھُ بیٚیہِ یِہوٚے 1 0 0 0۔ تِکیٛازِ یہِ آو اَکہِ وِزِ۔ یہِ چھُ پَتہٕ یِمَے نمبر ہیٚچھان کٲشِر پٲٹھۍ۔ وۄنۍ اگر بہٕ یِم کمباین کَرَکھ یِم ژوروَے وٲڈ، وٕچھِو یہِ کِتھ کٔنۍ یی۔ یہِ یی یِتھ کٲٹھۍ۔ گۄڈٕ یی 1 0 0 0، آو اَکھ وٲڈ۔ پَتہٕ یی یِہوٚے 0 1 0 0۔ پَتہٕ یی 0 0 1 0۔ پَتہٕ یی یِہوٚے۔ پَتہٕ اگر ییٚتھٮ۪ن US اوس 10 بدلہٕ، تیٚلہِ لیکھٕ بہٕ یِتھ کٔنۍ 0 0 0 1۔ یِتھَے کٔنۍ بَناوٕ بہٕ اَکھ بٔڑ میٹرِکٕس۔ تہٕ ٹھُکَن بہٕ یہِ أتھۍ کَتھ میتھمیٹِکَل اِکویشنہِ منٛز، أتھۍ نیوٗرل نیٹ ؤرکسَن منٛز، ایٹسِٹرا ایٹسِٹرا۔ یا یِہوٚے الگورِدم یَتھ بہٕ دَپان چھُس۔ توٚروٕ وۄنۍ تۄہہِ یہِ سَمجھ؟ یِہوٚے چھِ ڈیٖپ لٔرنِنٛگ منٛز چھِ اَکھ چیٖز آسان، أتھۍ چھِ دَپان نیوٗرل نیٹ ؤرک۔ نیوٗرل نیٹ ؤرک یِہوٚے کایِنٛڈ آف میکینِزم یُس تۄہہِ مےٚ دوٚپوُ، ییٚمہِ سۭتۍ ماڈل ٹرین چھُ گژھان، یِمَے algorithms, combination of algorithms, rules, etcetera. تٔتھۍ چھِ دَپان أسۍ نیوٗرل نیٹ ؤرک۔ AIیَس منٛز آیو اَکھ چیٖز، یَتھ دَپان چھِ ٹرٛانسفارمر آرکِٹیکچر۔ ٹرٛانسفارمر آرکِٹیکچر مٲنۍ تو تُہۍ، یہِ چھُ اَکھ ایڈوانسڈ ٹایپ نیوٗرل نیٹ ؤرک۔ یہِ چھُ واریاہ زبردست نیوٗرل نیٹ ؤرکسُک تہِ باپ۔ یہِ چھُ اَمہِ کُے اَکھ ویریَنٹ، یِم چھِ واریاہ ریٖسٔرٕچ، گۄڈٕ آیہِ نیوٗرل نیٹ ؤرکس، تٔتھۍ پٮ۪ٹھ گٔے ریٖسٔرٕچ، ریٖسٔرٕچ۔ پَتہٕ آیہِ کینٛہہ، پَتہٕ چھِ تَتھ نیوٗرل نیٹ ؤرکسَس منٛز چھُ، سُہ چھُ ٹایپ اَکھ نیوٗرل نیٹ ؤرک، تَتھ چھِ وَنان RNN، recurrent neural net work. تَمہِ پَتہٕ آیہِ بیٚیہِ کینٛہہ نیوٗرل نیٹ ؤرکس، تَتھ چھِ وَنان LSTM، long short term memory۔ اَمہِ سۭتۍ أسۍ ٹیکسٹَس وٕچھان، أسۍ کَتھ ٹیکسٹَس پٮ۪ٹھ دِمو دھیان۔ یہِ تہِ وَنہو تۄہہِ بہٕ تھوڑا، تَتھ چھِ وَنان، تھوڑا دِمہو تۄہہِ بہٕ ییٚمیُک کایِنٛڈ آف سُہ اوٚوَر وِو۔ The President of the United States is Donald Trump۔ وۄنۍ اگر بہٕ سورُے سٮ۪نٹٮ۪نٕس تھاوٕ یاد، وٕچھِو، تُہۍ ٲسِو پانہٕ تہِ وٕچھان، اگر تۄہہِ بہٕ وٕنۍ بٔڑ کہٲنی وَنو، تُہۍ روزِوٕ نہٕ پٔتِم یادٕے أمۍ کیٛاہ ووٚن۔ تۄہہِ وَنو بہٕ 5 مِنٹَن کہٲنی۔ پَتہٕ کیٛاہ تھٲیِو تُہۍ تَمہِ منٛز یاد؟ تُہۍ تھٲیِو تَمہِ منٛز کینٛہہ مین چیٖز تھٲیِو تُہۍ یاد۔ یِتھ کٔنۍ ییٚتٮ۪ن چھُ the President of the United States is Donald Trump۔ تُہۍ تھٲیِو the president تھٲیِو تُہۍ یاد، تُہۍ تھٲیِو the United States یاد، تُہۍ تھٲیِو ڈونلڈ ٹرمپ۔ یِم مین وٲڈٕس چھِ، یِمَن چھِ دَپان سٹاپ وٲڈٕس، یِم چھِ زیادٕ اِگنورٕے گژھان، یِمَن پٮ۪ٹھ چھُنہٕ اَٹٮ۪نشَن روزان زیادٕ کینٛہہ۔ یِتھَے کٔنۍ آیہِ پَتہٕ ریٖسٔرچَس منٛز برونٛٹھ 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 برونٛٹھ۔ پَتہٕ آو لاسٹ وَنہو تۄہہِ بہٕ ژھٔٹِس منٛز اَکھ آرکِٹیکچَر کوٚر گوٗگلَن، یَتھ دَپان ٲسۍ attention is all you need، یا دَپو تَتھ ٹرٛانسفارمر آرکِٹیکچَر۔ تَمہِ سۭتۍ آو وٕچھنہٕ أسۍ کَتھ وٲڈَس پٮ۪ٹھ دِمو زیادٕ دھیان۔ أسۍ کُس وٲڈ تھاوو؟ أسۍ تھاوو the President of the United States is Donald، أسۍ تھاوو سورُے وٲڈ یاد۔ لارٕج لینٛگویج ماڈلَس منٛز چھِ ٹرٛلِیَنٕز آف پیرامِٹرز، کٲشِر پٲٹھۍ trillions of trillions of data points۔ أسۍ ما تھاوو سٲرٕے یاد، أسۍ تھاوو مین یاد، the President United States Donald Trump۔ وۄنۍ توٚروٕ تۄہہِ سمجھ کٲشِر پٲٹھۍ کِتھ کٔنۍ چھِ وٲڈ گژھان أکِس ٹوکنزس منٛز کنوٲرٹ، ٹوکنز کِتھ کٔنۍ چھِ لیٹر آن گژھان کٲشِر پٲٹھۍ، یِم ٹوکنز، یِم وٲڈٕس چھِ گژھان، یِم کِتھ کٔنۍ چھِ ویکٹر ریپرزنٹیشنہِ منٛز گژھان کنوٲرٹ، یِم چھِ پتہٕ گژھان ماڈلس منٛز فیٖڈ ایٹسِٹرا تہٕ گژھان چھِ ماڈل اکھ ٹرین۔ وۄنۍ ییٚمہِ ساتہٕ کٲشِر پٲٹھۍ ییٚمہِ ساتہٕ یہِ ماڈل چھُنہ لارٕج لینٛگویج ماڈل آسان ٹرین گژھان، یہِ چھِ غلطی تہِ کران۔ ییٚمہِ ساتہٕ یہِ غلطی رِسپانس چھُ جنریٹ کران، أمِس چھِ آسان ہیوٗمَنٕز أتنٕے، یِم أمۍ ٹرین چھِ کران، ریٖسٔرچَر۔ ریٖسٔرچَرس چھِ أمِس دَپان، ہو ماڈلہ، ژےٚ کٔرٕتھ غلطی۔ اگر ژےٚ بیڈ رِسپانس دیُتُتھ ژٕ، ژےٚ کٔرٕتھ غلطی، ژٕ گژھ واپَس، ژٕ کر پانَس بیٚیہِ اِمپرٛوٗ۔ یِتھ کٔنۍ دَپیو مےٚ تۄہہِ، یہِ لاس چھُ گژھان کیلکُلیٹ، لاس تہِ گوٚو کیلکُلیٹ، وٕچھ مےٚ۔ مگر یُتھُے مےٚ یہِ پرٛوڈَکشَنَس منٛز اوٚن، پرٛوڈَکشَنَس منٛز یہِ دیُت مےٚ یوٗزرَن، مگر یہِ ماڈل چھُ کران بیٚیہِ غلطی۔ تُہۍ ٲسِو وٕچھان ChatGPTیَس منٛز چھِ آسان اَوَے سُہ تھمبٕز اَپ تہٕ تھمبٕز ڈاوُن، سُہ فیٖڈبیک۔ یُتھُے تُہۍ سُہ دِوان چھِ، یہِ ماڈل چھُ گژھان واپَس۔ کٲشِر پٲٹھۍ تُہۍ چھِو تَمہِ ساتہٕ ہیوٗمَنٕز۔ یہِ ماڈل چھُ گژھان واپَس، یہِ چھُ کران اِمپرٛوٗ پانَس۔ کٲشِر پٲٹھۍ اگر وۄنۍ تۄہہِ آسِوٕ وٕچھُن، ChatGPT ہیلوسِنیٹ تہِ کران، یہِ چھُ ہٮ۪کان کینٛہہ اورٕ یورٕ کینٛہہ سوسایٹل نارمن پٮ۪ٹھ کینٛہہ اورٕ یورٕ ڈیٹا دِتھ۔ یہِ نوٚوُے نوٚوُے ChatGPT گٔیو، یہِ اوس نہٕ تیوٗتاہ اِمپرٛوٗوٕڈ کینٛہہ۔ وارٕ وارٕ گوٚو یہِ اِمپرٛوٗ۔ تُہۍ دٔپِو وۄنۍ ChatGPTیَس مےٚ دِ کینٛہہ کڑُن بم بنٲیِتھ، یہِ ما دَپہِ تہِ مےٚ دِ ہُہ یہِ ہیک کٔرِتھ، یہ نہیں بولے گا وہ۔ یہِ وَنہِ نہٕ کٲنٛسہِ رِلیٹڈ بیڈ کینٛہہ۔ یہِ چھُ ہیٚچھان کٲشِر پٲٹھۍ جنریٹ کَرُن ٹیکسٹ۔ مگر یہِ چھُ وۄنۍ لیٹر آن اِمپرٛوٗ تہِ کَرُن پرٛامپٹ اِنجیٖنٔرِنٛگ تھرٛوٗ یا پرٛامپٹِنٛگ ٹیکنیٖکٕس تھرٛوٗ۔ أمِس چھِ دَپان یا چھِ دِوان اِنسٹرٛکشَن پرٛامپٹ، کٲشِر پٲٹھۍ اِنسٹرٛکشَن ٹیوٗنِنٛگ چھِ أمِس أسۍ کَران۔ أمِس چھِ أسۍ دَپان ژٕ کِتھ کٔنۍ کَرٕ، اگر أمِس أسۍ یورٕ دِمو اِنسٹرٛکشَن، أمِس دَپو أسۍ وۄنۍ how to cut a watermelon، پَتہٕ دِمہوس یورٕ instruction, we need knife, we need a human to cut it, et cetera, et cetera, and plate, et cetera, et cetera۔ تُہۍ تَرِ وۄنۍ پانَے، أمِس دَپو، أمِس چھِ أسۍ ہاوان پَتہٕ، یہِ چھُ پَتہٕ ژٕ کَمہِ ٹایپُک رِسپانس کَرَکھ جنریٹ۔ یُس شُر چھُ ہیٚچھان، سُہ چھُ ہیٚچھان وارٕ وارٕ، مگر پَتہٕ چھِ أسۍ تٔمِس ہیٚچھناوان اَدب۔ وۄنۍ ہیٚچھ ژٕ اَدب، ژٕ کِتھ کٔنۍ کَرَکھ کَتھ، زِٹھٮ۪ن سۭتۍ کِتھ کٔنۍ ژٕ کَرَکھ کَتھ، لۄکٹٮ۪ن سۭتۍ کِتھ کٔنۍ کَرَکھ ژٕ کَتھ، ژٕ کِتھ کٔنۍ پَکَکھ ماحول منٛز، سوسایٹی منٛز۔ تِتھَے کٔنۍ چھِ آسان، یُتھُے یہِ اِمپرٛوٗ چھُ، یہِ چھُ وارٕ وارٕ گژھان اِمپرٛوٗ، یہِ چھُ کَران جنریٹ اَصٕل پٲٹھۍ، یہِ چھُ لاس تہِ ٹرینِنٛگ دوران کَران، مگر تَمہِ پَتہٕ یُتھُے یہِ پرٛوڈَکشَنَس منٛز یِوان چھُ، پَتہٕ چھِ أمِس أسۍ بیٚیہِ کَران أنٛدرَے ٹٮ۪سٹِنٛگ، ییٖتِس کال نہٕ یہِ ایٚکچُوَل یوٗزرَن تام یی اَننہٕ کینٛہہ۔ تَمی ساتہٕ چھِ ہیوٗمَنٕز آسان تَتٮ۪ن، ریٖسٔرچَرز آسان، یہِ چھُ وٕچھان یہِ ماڈَل کِتھ کٔنۍ چھُ، کَمہِ ٹایپُک رِسپانٕس کَران جَنریٹ۔ پَتہٕ چھِ واریاہ ٹٮ۪کنیٖک آسان، پرٛامپٹ اِنجیٖنٔرِنٛگ چھِ، یا یَتھ چھِ دَپان اَکھ ٹایپ آف رِواڈ ماڈَل۔ أسۍ چھِ رِواڈ ماڈَل اَکھ ٹرٛین کَران، أسۍ چھِ وٕچھان یُس یہِ ماڈَل چھِ اورٕ جَنریٹ کَران، أمِس چھِ أسۍ دِوان کینٛہہ رِواڈ۔ اگر أمۍ اَصٕل کوٚر جَنریٹ، تیٚلہِ دِموس رِواڈ، دَپوس، "اَوا، ژٕ کَر بیٚیہِ یِتھَے کٲٹھۍ جَنریٹ۔" اگر أمۍ بیڈ کوٚر جَنریٹ، یہِ چھُ واپَس گژھان، یہِ ماڈَل چھُ گژھان بیٚیہِ ریٖٹرٛین، یہِ چھُ واپَس گژھان کہِ یور۔ یہِ چھُ ییٚتہِ ہیٚچھان یہِ ماڈَل واڈَل ٹرٛین کَرُن واپَس، یہِ لارٕج لینٛگویج ماڈَل، یہِ چھُ ہیٚچھان بیٚیہِ واپَس ٹرٛین کَرُن۔ أتھۍ میکینِزمَس چھِ وَنان RLHF، reinforcement learning from human feedback۔ وۄنۍ ژھَٹٮ۪ن تہٕ مۄٹٮ۪ن الفاظن منٛز چھُ چیٹ GPT اَکھ جَنریٹِو ماڈَل، یُس ہیٚچھان چھُ نیکسٹ وٲڈ پرٛڈِکٹ کَرُن کِتھ کٔنۍ۔ یِہوٚے یہِ پرٛوگرام ٹایپ آف یِموٕے الگورِزمو سۭتۍ، یِموٕے نیورل نیٹورکس ہسا، ییٚمی کینٛہہ ٹرٛانسفارمر آرکِٹیکچر سۭتۍ۔ اگر تۄہہِ کانٛہہ کوسچن چھُ، تُہۍ ؤنِو کمنٹن منٛز، definitely I will reply back. Thank you.